رژھا، زٔمیٖن رژھا ٲسٕم، سۄ تہِ ژھٕنِم کٕنِتھ تہٕ پَتہٕ بَنٲوِم یہِ مکان رژھا۔ یہِ تہِ چھُ وۄنۍ اوٚڑُے، کیٛاہ کَرٕ؟ یہِ چھُ نیٚچوٗ بِچور، یہِ تہِ چھُ پَران، کَم زیادٕ پَران۔ نہ، یِمَن غریٖب شُرٮ۪ن کَتہِ چھے نوکری بَنان؟ تیٚلہِ کیٛاہ گٔیا ییٚلہِ یِمَن نوکری بَنہِ؟ ہے، یِم چھِ ژھانٛڈان رۄپیَس روٗد۔ یِم چھِ ژھانٛڈان 2 لَچھ، 3 لَچھ۔ ہے، کَتہِ اَنہٕ بہٕ؟ مےٚ نَے مکان سُمب پونٛسہٕ۔ وۄنۍ بہٕ پیوٚو بَناوُن، یہِ تہِ چھُنہٕ وۄنۍ فِٹ، یہِ تہِ چھُ وۄنۍ اوٚڑُے۔ یَتھ تہِ چھِ یِم پَچہِ کھَنہِ یورٕ۔ ہیلو، ثاقب صٲبا، یوٗرۍ یہِ۔ وَنہٕ وۄنۍ۔ ژٕ کَتہِ اوسُکھ؟ آو ژٕ نَے اوسُکھ وۄنۍ پٮ۪ٹھ ییٚتہِ، ژٕ کَتہِ اوسُکھ؟ بہٕ اوسُس اوٗرۍ۔ آو، کیٛاہ کَرو؟ آز چھُکھا پَران، کینٛہہ چھُکھا پَران؟ او، کَران کینٛہہ، اورٕ یورٕ پانَے۔ ہَتو، اَسہِ چھُ یہِ مکان تہِ اوٚڑُے نوٚو۔ او، بَنیٛاوٕے تِمَن دۄہَن مَکان زٔمیٖن۔ ہَتو، پَتہٕ کَتہِ بیٚہوان لَگہِ ہا، تَتہِ اوس نہٕ کِہیٖنۍ۔ او، أسۍ ہے ٹی شرٹَس منٛزٕے۔ ہَتو، کیٛاہ کِہیٖنۍ؟ یہِ چھُ لَگان پونٛسہٕ۔ ہَتو، مےٚ دوٚپ، ژٕ لَگَکھ نوکری، ژےٚ چھُکھ واریاہ پوٚرمُت۔ مےٚ دوٚپ، ژٕ لَگَکھ نوکری، لَگہِ ہے ییٚلہِ نہٕ پونٛسَے اَڑان رِشوَت ہے، دَپان خرچہ دِیِو۔ مےٚ دوٚپ، کیٛاہ کَرو؟ تَوَے آے نا بہٕ دَپان پانَے۔ مطلب، گوٚوُے کیٛاہ، یِم کَتھٕ چھےٚ کَران باورا؟ اگر نہٕ پَرَکھ کٲنٛسہِ کِتھ پٲٹھۍ کَر، ژٕ پَر پنٛنہِ پانَس خٲطرٕ۔ ژٕ مہ سَمجھ بہٕ تُہٕنٛدٮ۪ن شُرٮ۪ن، یِم چھِ أمیٖر تہٕ یِم بَرَن پونٛسہٕ، تہٕ وۄنۍ ییٚلہِ نہٕ نوکری، پَگاہ زَن بیٚہہ بہٕ تَتھ دُکانَس پٮ۪ٹھ۔ تہٕ پَگاہ ترٛاوِ پَننُے دُکان، کَرو کینٛہہ، ترٛاوِ پَننُے دُکان۔ باورا پٔرِتھ چھِ، اگر پَرو کَم زیادٕ توتہِ سُہ گژھِ پَنُن أچھ گاشا گوٚژھ آسُن۔ تو تٔمۍ دَپیٛاو اوترٕ ہُہ، بہٕ دِمَے پَتہٕ ہُہ تَتہِ ٲسۍ تٔمۍ پھُٹومُت سُہ مکان، ہُہ پرٛون مکان۔ پرٛون ہا گوٚو؟ اَوا۔ بہٕ تہِ اوسُس نا سۄ جاے۔ وۄنۍ بنوو تِمو ییٚتی، ییٚتھی۔ بنووُکھ نوٚو مکان۔ وۄنۍ دَپیٛاو وۄنۍ، ہے، یوٗرۍ ییٖزِ تہٕ بہٕ دِمَے ییٚتہِ، مےٚ چھِ ییٚتہِ واریاہ چھِ ییٚتہِ چیٖز ویٖز تہٕ یِم نیٖزِ اورٕ، یِم ما لَگنَے ضوٚرَتھ، شیٖشہٕ چھِ کینٛہہ تام۔ دوٚپُن، نہ، ییٖزِ تہٕ نیٖزِ ییٚتہِ، کینٛہہ آسٮ۪س ما، وٕچھو تَتہِ کیٛاہ آسٮ۪س۔ نیر گژھ تہِ۔ آ، بہٕ گژھٕ، بہٕ وٕچھے کیٛاہ دی تَتہِ سُہ۔ نیر گژھ تہِ۔ بس۔ یِہوٚے مکان۔ السلام علیکم۔ تۄہہِ دَپیٛاو نا اوترٕ اَسہِ پھُٹوو ہُہ پرٛٲنۍ جاے تہٕ تَتہِ۔ مےٚ کر دَپیٛاو؟ تۄہہِ اوترٕ دَپیٛاو نا ژےٚ ہُتھ ہسا۔ ہے، نہ سا، مےٚ نہ سا کِہیٖنۍ۔ تَوَے۔ ہے، مےٚ نہ حظ کِہیٖنۍ۔ بہٕ ہسا چھُس غریٖب، ہے۔ بہٕ ہسا چھُس غریٖب، ہے۔ نیر سا۔ ہے، بہٕ ہسا چھُس غریٖب، ہے۔ نیر سا۔ ژَل، ہے، ژٕ سا وَن، ہے۔ ہے، ژَل سا، ہے۔ ژٕ سا وَن، ہے۔ وۄنۍ کر سا کٲم۔ ہے، تہٕ یہِ کَتھ گوٚو صُبحٲے پَگہٲے اگر، ہے، نیر، نیر سا، ژَل سا، ہے، بہٕ نہ سا۔ ہے، ہے، تَوَے حظ، ہے۔ نیر سا، نیر سا۔ واے خۄدایا۔ نیر دَباو۔ ہے، تَوَے حظ، ہے۔ ہے، نیر سا۔ ژےٚ دوٚپُے، نیر۔ ہے۔ وَتھ تھوٚد، پَتہٕ ما چھِ نیٛاے لاگان، نیر۔ ہُہ ہَپٲرۍ، ہُہ تہِ یی، ژٕ کَر۔ واے خۄدایا، کیٛاہ گوٚو یِمَن بَڑٮ۪ن لُکَن ہُنٛد؟ اَکھ چھِ أمِس ییٖتۍ پونٛسہٕ نا، تَمہِ پَتہٕ تہِ چھِ یہِ جَکہٕ دِوان۔ ہے، کیٛاہ خۄدایا، واے خۄدایا۔ اوترٕ اوس دَپان، اوترٕ اوس کَران بَجہِ کَتھ، بہٕ دِمَے ہُہ، بہٕ دِمَے یہِ۔ خۄدایا، اوترٕ اوس دَپان، بہٕ دِمَے ژےٚ سورُے۔ آز چھُ دَپان، بہٕ زانتھٕے نہٕ، آز چھُ دَپان، ہے، بہٕ کَتہِ دِمَے؟ کیٛاہ گوٚو یَتھ؟ ہے، دیُتنَس دَکہٕ دِوان۔ ہے، وۄنۍ کیٛاہ کَرو؟ اَسہِ تہِ چھُ خۄدایہِ؟ أسۍ کَرو پَنٕنۍ محنت، کَرو پانَے۔ وۄنۍ دَپیٛاوُم تہٕ مےٚ دوٚپ، ہمساے گٔری چھِ، یہِ دیٖمَے کینٛہہ۔ تہٕ وَلہٕ وۄنۍ نیرو، وۄنۍ کیٛاہ دِمو تٔمِس نیٚچوِس جواب؟ بَس بہٕ گوٚوسٕے نہٕ پانہٕ تور، وۄنۍ کیٛاہ وَنَس؟ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ آ، صحت چھا ٹھیٖک؟ اَہَن حظ، شُکُر رۄبَس۔ اَگر یہِ کیٛاہ؟ ہے، اَسہِ حظ ٲسۍ سیوٚدُے گَرِ نا شیٖشہٕ تہٕ بیٚیہِ ٲسۍ تَتہِ، مےٚ نہ حظ چھِ آز پونٛسَے نا۔ بیٚیہِ حظ اوس أمِس نیٚچوِس بَرُن فیٖس رَژھا، أمِس چھِنہٕ دِوان سکوٗل آز کینٛہہ، أمِس چھِ دَپان تَتہِ، بیٚیہِ چھِ مےٚ بِزی تہٕ بہٕ چھُس واریاہ قرض۔ ہے، بہٕ کَتہِ اَنہٕ؟ بہٕ چھُسا پانہٕ ہے، وۄنۍ دِ کینٛہہ، وۄنۍ دِ۔ ہے، بہٕ کَتہِ اَنہٕ؟ ہے، بہٕ چھُسا زینان؟ ہے، نیر سا، ہے، نیر سا، نیر سا، نیر سا۔ ہے، نیر سا، نیر سا۔ آ، یہِ خبر کَتہِ تَرِ یور، بیٚیہِ چھِنہٕ ییٚتہِ نہٕ پانَس۔ غریٖبَس دِوان سٲری دَکہٕ، ہے، وۄنۍ کیٛاہ کَرو، أسۍ چھِ خۄدایَس، أسۍ چھِ خۄدایَس۔ اَما یہِ اوٚبجی گٔیاو ہور، یہِ چھُنہٕ وُنہِ نوٚنُے۔ وۄنۍ آسہِ ہسا دیُتمُت کِنہٕ نہٕ؟ وۄنۍ کیٛاہ کَرو؟ سُہ چھُنہٕ نوٚنُے، مےٚ باسان نظر دِمہوس۔ گوٚبرا، کیٛاہ چھُکھ کَران؟ بِہِتھ آوکھا؟ آوُس۔ کیٛاہ ووٚن أمۍ؟ تہٕ کیٛاہ وَنہِ ہا؟ پَیی ہسا أمیٖرَن ہُنٛد رٲژ۔ کیٛاہ ووٚن أمۍ؟ تو غریٖبَن چھُ ژۄپٲرۍ لاران، أمۍ نہٕ دیُتُے کینٛہہ، وۄنۍ کیٛاہ کَرو؟ تو اوترٕ ووٚنُن ییٚتہِ کھٔنۍ۔ بیٚیہِ کٔرِن قسم زٕ ترٛےٚ ہَتھ کٔرِن خۄدایَس پٮ۪ٹھ، با خۄدا رسوٗلَس پٮ۪ٹھ دِمَے ژےٚ بہٕ سورُے یہِ تَتہِ نیرِ۔ تو وۄنۍ ژھٹِتھ کیٛاہ ووٚن ہے کیٛاہ؟ ہتو کیٛاہ، بہٕ گٔیاوُس تور، مےٚ لوٚگ گیٹَس اَکُے یوت، سُہ آو اورٕ۔ کوٚرمَس سلامہ ولامہ، مےٚ دوٚپُس، ہے، ژےٚ لَگیو اوترٕ پرٛانہِ جایہِ پھٕٹرو مےٚ۔ بہٕ دِمَے ژےٚ یہِ، بہٕ دِمَے یِہوٚے دارِ وارِ دِمَے، تِم نہِ اوٗرۍ۔ ہتو وۄنۍ دِتِن تَتہِ دَکہٕ، کوٚڑنَس دَکہٕ دِوان۔ پَتہٕ گٔیاوُس یِہُنٛد۔ تِمو ییٚتٮ۪ن نٔو چھِ آمٕتۍ۔ کٕم؟ ییٚمِس سُہ کیٛاہ، ییٚمِس چھُ کیٛاہ تام غفار ناو، غفار چھُ أمِس ناو۔ یِہُنٛد گٔیاوُس سُہ۔ ییٚتہِ اوس أتھی، مےٚ دوٚپ، ہے، وۄنۍ کر کیٛاہ ہے؟ دوٚپُن، کیٛاہ گژھِ؟ ہے، مےٚ چھُ نیٚچوِس بَرُن فیٖس رژھا، بیٚیہِ چھُ بجلی فیٖس تہٕ بیٚیہِ اوس مےٚ کَم زیادٕ گرِ ضوٚرَتھ۔ ییٚلہِ نہٕ دیُتُے تَمہِ دِتِکھ دَکہٕ، وۄنۍ کیٛاہ کَرو؟ غریٖبَن آسان ہر وِزِ لار۔ او، وَل۔ أسۍ کیٛاہ چھِ؟ اَسہِ آسان ہر وِزِ لار۔ او، وَل وۄنۍ، أسۍ تہِ چھِ۔ خۄدا نہ آسہِ ترٛاوان کٲنٛسہِ، پَکو أسۍ تہِ۔ اَسہِ تہِ کَتہِ ترٛایہِ؟ پَکو أسۍ تہِ برونٛٹھ۔ اَوا، پَکو أسۍ تہِ برونٛٹھ۔ کر پَنٕنۍ محنت، أسۍ تہِ کَرو محنت، کَرو کینٛہہ۔ وَلہٕ۔